وضوءك فرض هسه شو قص؟ شيخ قدنك غسل الوجه وانا قدنك هسه شو كيف؟ بوت شالون غسل الوجه بوت شالون بوت كفنان سوين باني شيخ غسل الوجه وانا منه المزمزة والاستنشاق وانا بوت شالون اور بوت شالنا سلسلة شو داخل قال قسكار انت تبي نشتي ابارنت ايشو اسيت ٹھیک چھا غسل الوجه اس ما چھ اكو بوت شالون اور بیگا شو المزمزه مزمزه گت من مزمزه تو ٹھیک چھا دیم گو الاستنشاق استنشاق استنشاق گو نشتی اب بارن جنا اس است نشتی اب بارن ٹھیک چھا سون شیخ چیتن لکھا من چھ یت ہسا شو فرض شو گس بوت شالون اور یت چھ اتمز داخل نے اس است نشتی اب بارن تو چھ فرض یشو اتمز یشو اتسیتی من اوا سمجھ کیج یم تشو بوتو کیس وانا شو وحده طولا وانا بتوك حد كاشو حد كاكو لين ليميتس كاشو بوت كات وانا ويس ات بيت زيش لي ادبار من منابت شعر الراس ات بيت كالوك ماس شروع غسان شو نورمالي ٹھیک چھا نورمال انسان انا پچنا گس پت ہیر لائن کیا گسان پات تمش پت یوتن دیوا دان تمش مرو شعر ات بيت بوت یا کنس زن بومن نشتی تمش ات بيت ماس ٹھیک چھا کانا فرس تمش بون دین تمش اسم دیاک رکھ تمس ونو تھوڑا یعنی نارمل انسان سی تین ڈیکہ ون اتہ ات پہ مس گھان کلک شروع ات پہ کتن تین ونان ونان الکن الا دکن ہنگن تین کتن تین ہنگن تین یپر وپر یہ تل کن پہ بھر یہ بت یہ ہوٹ اپری کیا کن یوتن تین گو یہ گو یہ دم و اردن اگو یہ گو کیا لینگتھ بیا گئی وٹتھ وٹتھ کیا الا فرو الاذنین کن کن یہ فرو ون تین پہ کن شروع گھان یہ پہ کتن تین یوتن تین یہ چل یوتن تین یہ اور وہ ریش اویز انا فش بون کن دن یہ مز کی بت اصلی ونان کت وجہ ونان اگر میں کھانا آلو کر تھی مز بہ پھیرنا سوری تمس کن ات پہ ریش تھی پھیرنا تمس کن ریش روز ات پہ ون سا کیا ون وجہ روزہ اتھی یہ پھیرا امس کن ہو چل آ سمجھ کت پہ چلان بت چلان کت پہ چلان بت یعنی اتس مز آب رٹان پہ کیا پھس چھ دن کی اس مجھے لٹھ میل دن اتس یہ دن اتس مجھے کیا کران آب رٹان پہ ات پہ دن ات پہ ات پہ دن سر مگر ریش اس پہ کران ات پہ تھی سمجھے اگر کنس نا گن ریش یہ یپری یم سائڈ بنم تر دت اس پھس ات پہ ات پہ ات پہ اور کرن اڑی کران ات پہ اندر گھان اگر کنس گن ریش آپ کپر گن یم مز بت آپ بوزن مجھے بت مجھے بوزن مان اس لیے مجھے ضروری ات پہ پہ ات پہ کرن کہین تاز مجھے یہ مجرا بت یمس تون آس یہ کہ مطلب بوزن امس اندر کن یہ بوزن امس اندر بتس تین آب واتن امس تون ریش آپ کیا واتن بتس تین کیا سکن نونی یمس گن آس تمس ضروری کہین آپ سمجھ بمبہ چھ آسان بمبو مجھ سے سکن بوزن تعلیم ماشی یہ گوس ات پہ کرن کی سکن گوا ترکن کھین اگر کنس زوج بمبہ آسان یعنی کہ آسان بمبہ کچھ مز سو حرام تمہن لعنت یم بمبہ آسان کڑان زنہ اور مرد تھی آز کڑان بہرحال امہ نش بچن گو امس کیا کرن ات دن پھش ہاں اگر امس ہلکہ آسان امس آپ سکن بوزن تیل کری ات پہ پھش پور نت کیا کرن نت سیود ات پہ کران کران ات پہ دت پھش تو پہ سرس یپ گو ات پہ بت چلن وغسل الید اوا سمجھ یہ گڈنک ہاں بت چلن اور ات مز کیا کلکس تہ نستہ آب اچھ ہاں اپ یہ یپر ہی ژٹ تھی ریش یپ ہو یہ صاف تھی کرتھ ریش بن گردن کن آ سمجھ اچھا ونان گو گڈنک فرض کیا بت چلن گڈنک فرض کیا چلن و غسل الیدین الى المرفقین اور بی ات دونوی چلن کتن تین کھنوٹن تین الى المرفقین الى مطلب گو کھنوٹ ہیت کھنوٹ تہ چلن کھنوٹ تہ چل وچھو مسلہ کیا گھن یل وضو کران نا اس کیا کران آب یس نلکس نش گھو اس کیا کران بسم اللہ چھنا پٹھرین اس اتھ کرنا اس اتھ تری لٹ ادر مکلو نا کور اس پھش اصل پہ پتہ کیا کران پتہ کور تل اس آب اور کران کلکس کلکس تو نش تہ اصلی برن اکوٹے آب صحیح حدیثن مجھے تی آمت اللہ آب ہن اڑن برکت اس اڑن برکت نش تہ آوا سمجھ پتہ ہک دشنی ات سی پھش پھش دن چھ ضروری اور کھوری ات سیا کر نس صاف یتھے پہ تری لٹ کر یہ زیادہ صحیح اگر کھانا ہتھ پہ کرنا الگ الگ تہ بارے تم سن وضو تہ صحیح لیکن زیادہ صحیح روایتن مز کیا اکوٹے اڑہن نس تڑہن اڑہن نس تھی چھول ون یہ تہ امہ پہ کیا چھولن ون بت چھولن بت کس لٹہ تری لٹہ
وہ چھنا نٔر چھلان یہِ کیٛاہ چھِ رَٹان وۄنۍ نَلکَس تَل رٔٹ نہ یِتھ پٲٹھۍ پَتہٕ کیٛاہ چھُ کَران یِتھ پٲٹھۍ چھا پَتہٕ چھُ یِتھ پٲٹھۍ دِوان پھَش یہِ چھُنہٕ مگر یور دِوان پھَش أمِس کیٛاہ چھِ آسان دٮ۪ماغَس منٛز یہِ چھُلنا اوٚتانی اَتھٕ یہِ چھُنا اوٚدرُے آسان یہِ چھُنہٕ وُضوٗ صحیح کیٛازِ أمِس چھِ وۄنۍ نٔر چھَلٕنۍ ہُمہِ سۭتۍ ووٚتھ نہٕ سُہ نٔر چھَلُن نَکھٕ نٔر چھِ چھَلٕنۍ بُتھ چھَلنہٕ پَتہٕ وۄنۍ یُتھُے یہِ آب تُلہِ نہ أمِس چھُ اَمہِ سۭتۍ دیُن کیٛاہ ٹٮ۪نٛڈیو پٮ۪ٹھ چھِ أمِس برابر چھَلٕنۍ کوٚتَن تانۍ کھۄنوَٹَن تانۍ اَمہِ ساتہٕ چَلہِ نہٕ ہُہ چھَلُن سُہ اوس سُنت تَمہِ ساتہٕ اور یہِ کیٛاہ چھُ یہِ چھُ فرض آو سَمجھ گوٚو یہِ چھِ اَسہِ مٔشِد گژھان اَکثر گوٚو یُتھُے پَتہٕ نَرِ چھَلنہٕ وِزِ کیٛاہ چھُ بیٚیہِ أمِس کیٛاہ دیُن پھَش یَتھ بٕتھِ دیُن بیٚیہِ آو سَمجھ گوٚو یورٕ تہِ ہیٚکہِ آب کھٲلِتھ اورٕ تہِ ہیٚکہِ آب وٲلِتھ اَتھ چھُنہٕ پَرواے کِہیٖنۍ تہِ ٹھیٖک چھا تہٕ سَمجھ گوٚو یہِ کٔژ یِم فرض چھُ دوٚیِم سُہ گوٚو غسل الیدینی مع المرفقین ٹھیٖک چھا نَرِ چھَلنہِ کوٚتَن تانۍ مِرفقن کھۄنوَٹَن تانۍ یعنی اِل المرفقین غسل الیدینی اِل المرفقین ٹھیٖک چھا ومسح جمیع الرأس بیٚیہِ گوٚو سٲرسٕے کَلَس کیٛاہ کَرُن مَسح مسح جمیع الرأس سٲرسٕے کَلَس کیٛاہ چھُ کَرُن مَسح کَلہٕ چھو تۄہہِ وۄنۍ پَتہٕ یُس بٕتھِ بغٲر وۄنۍ باقٕے بَچو وَنان وۄنۍ مِنہُل اُزنان وَنان کَن تہِ ہَسا چھُو اَمی منٛز کیٛاہ چھُو کَن تہِ کَتھ سۭتۍ چھُو کَلَس سۭتۍ اَسہِ چھِنا پَتہ کَن چھِ کَلسٕے منٛز آسان یِم کیٛازِ لیوٚکھمُت تیٚلہِ کَن چھِ کَلَس منٛز ہہ آ یعنی بُتھ اَگر أسۍ وَنو کَن چھِ بٕتھِس سۭتۍ تیٚلہِ ٲسۍ یِم چھَلٕنۍ تیٚلہِ ٲسۍ کَن ییٚلہِ فرمو مُعلِفَن کہِ کَن چھِ کَتھ منٛز کَلَس منٛز گوٚو یِمَن کیٛاہ چھُ کَرُن مَسا آ سَمجھ مَسا کِتھ پٲٹھۍ چھِ کَران أڑۍ چھِ کَران وَنان ترٛےٚ اوٚنٛگجہِ رٔٹِس پَتہٕ کٔرِو یِتھ پٲٹھۍ ترٛےٚ اوٚنٛگجہِ سۭتۍ یہِ چھُنہٕ کیٚنٛہہ کَرُن کیٛاہ چھُ یعنی سورُے اَتھٕ حظ بٔڑرو نہ اَتھٕ پَتہٕ کیٛاہ کوٚر یِتھ پٲٹھۍ تھوٚو سٲرسٕے کَلَس پٮ۪ٹھ کِنہٕ یَپٲرۍ چھِ تھاوُن خۄشکٕے نہ سٲرسٕے کَلَس پٮ۪ٹھ پَکنایہِ کیٛاہ یہِ یِتھ پٲٹھۍ پَتھ تانۍ اور پَتہٕ أنۍ پَتہٕ پٮ۪ٹھ کیٛاہ بیٚیہِ واپَس یِتھ پٲٹھۍ پَتہٕ کیٛاہ کَرِ پَتہٕ دِ یَپٲرۍ پھَش کَنَن أنٛدٕرۍ کِنۍ پَتہٕ کیٛاہ نیٚبٕرۍ کِنۍ تہِ دِیَکھ پھَش یہِ گوٚو مَسا مَسا کٔژِ لَٹہِ چھُ کَرُن اَکہِ لَٹہِ اور یِتھَے پٲٹھۍ چھُ مَسا کَرُن پوٗرٕ اَتھ سۭتۍ گژھِ آسُن اِلہٕ یِتھ پٲٹھۍ جوٗٹِتھ ہاں اگر أمِس ہُہ پٮ۪ٹھٕ عمام آسہِ لٲگِتھ عمام پٮ۪ٹھ ہیٚکہِ یہِ کٔرِتھ کیٛاہ مَسا تَتھ چھُنہٕ پَرواے کیٚنٛہہ لیکِن تہٕ نَتہٕ چھِ أسۍ کَران نارمٔلی یِتھ پٲٹھۍ کَلَس کَرُن چھُ مَسا سَمجھے یِوان گوٚو یِتھَے پٲٹھۍ چھُ مَسا کَرُن اور کَنَن تہِ چھُ اَمے سۭتۍ دیُن پھَش نوٚو آب چھُنہٕ تُلُن سِوایے اگر تیوٗتاہ ہوا آسہِ مَسا کَران کَران یہِ گٔے أمِس اَتھٕ خۄشِک اَتہِ روٗد نہٕ اَتھَن پٮ۪ٹھ وۄنۍ آب تیٚلہِ ہیٚکہِ یہِ پَتہٕ نٔو آبہٕ ہَن تُلِتھ تہٕ پَتہٕ کَرِ کَنَن تہِ دی پھَش تَمہِ سۭتۍ آو سَمٕجھ نَتہٕ چھُنہٕ آب نَوِ سَر تُلُن کِہیٖنۍ تہِ آو سَمٕجھ آ زٔنۍ چھَنہ آسان وۄنۍ زٔنۍ زٔنۍ کِتھ پٲٹھۍ کَرِ مَسا تٔمِس چھُنہ مَس آسان ہور تانۍ سۄ کَرے یی پَتہٕ واریاہ یَپٲرۍ یِتھ پٲٹھۍ ہُتھ مَستَس تہِ نہ ییٖژاہ ہَن کَلہٕ چھُنہ آسان اگر کٲنٛسہِ ٹھوٚل ترٛاوو یُس أمِس مَس زیوٗٹھ آسہِ سُہ تہِ چھا ٹھوٚل ترٛاوان سُہ چھُنہ روزان بۄن کُنُے چھُنہ روزان گوٚو تِژٕے ہَن یوٚتَن تام أمِس کَلَس پٮ۪ٹھ آسان چھُ اور اگر وۄنۍ یہِ کَرِ نا زٔنۍ مَسا کِتھ پٲٹھۍ یِتھ پٲٹھۍ کَرِ یہِ مَسا پَتہٕ تھی اورٕ کھالہِ نا بیٚیہِ واپَس مَس أمِس کھَسہِ یہِ سورُے مَس تہٕ گوٚو أمِس کھوٗنٛژ پَتہٕ چھِ أمِس کَنٛگوِ سۭتۍ کیٛاہ دیُن ٹایم وۄنۍ کہِ وۄنۍ گژھِ یہِ سیوٚد گژھُن اِسلیے تِمَن چھُ أکِس حدیٖثَس منٛز چھُ آمُت کہِ بیٛاکھ طٔریٖقہٕ تہِ چھُ مَسا کَرنُک سُہ چھُ اَکہِ ساتہٕ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو أکہِ اَکھ صحابِیہ ٲس تٔمِس ہووُکھ اَکہِ ساتہٕ وُضوٗ کَرُن تِہُنٛد گَرٕ گٔے پَتہٕ کوٚرُکھ تَمہِ ساتہٕ مَسا کِتھ پٲٹھۍ کوٚرُکھ یعنی یِتھ پٲٹھۍ مَستٕچ ڈٮ۪رٮ۪کشَن چھَنہ آسان مِثال سُم چھَنہ آسان کٲنٛسہِ کٔڑِتھ دٔچھُن کھووُر پَتہٕ أڑ یَتھ دیُتُکھ یوکُن پھَش اور پٔتمِس دیُتُکھ پَتھ کُن پھَش اور دٔچھنِس دیُتُکھ اوکُن دٔچھُن کُن پھَش اس لیے ہٮ۪کَن مَستوٗرات یہِ طٔریٖقہٕ اِستعمال مَستَس تہِ گژھِ نہٕ کھوٗنٛز ما گژھِ گوٚو یہِ چھُ اَتٮ۪ن مَسلہٕ کَلُک مَسا حظ تُلہِ نہ بیٚیہِ آبہٕ ہُن یعنی بٔڑراے نہٕ اَتھٕ بیٚیہِ یہِ چھُنہ پَتہٕ اَکھ اِختِلٲفی مَسلہٕ اَصلَس منٛز یعنی یُس أمۍ أکِس تانَس خٲطرٕ آب اِستعمال کوٚر یہِ ہیٚکیٛاہ یہِ بیٚیِس تانَس خٲطرٕ اِستعمال کٔرِتھ کِنہٕ ما أمۍ مُستعمل یَتھ أسۍ وَنان چھِ علما چھِ وَنان کیٚنٛہہ یہِ ہیٚکہِ نہٕ دوٚیِم دُبارٕ کٔرِتھ اِستعمال تِم چھِ وَنان أمِس چھُ وۄنۍ دوٚیمہِ لَٹہِ تُلُن اَمہِ منٛز آبہٕ ہُن آو سَمٕجھ کیٛاہ چھُ نہ نہ یِتھ پٲٹھۍ چھُنہٕ آمُت کیٚنٛہہ أڑۍ چھِ وَنان ڈٮ۪کسٕے یوت کٔرِو سا ڈٮ۪کسٕے یوت ناسِیَسٕے یوت ہَسا چھُ کٲفی اگر أمِس عمام آسہِ لٲگِتھ لیکِن صحیح رِوایتَن منٛز چھُنہٕ تہِ آمُت یاد چھُ رسول اللہ صلی اللہ علیہ وسلم گوٚمُت سٲرسٕے سارِ مُبارکَس نَتہٕ چھُ کوٚرمُت عمام پیٚٹھۍ یعنی ییٚتہِ پٮ۪ٹھ کوٚرمُت شروٗع تہٕ عمامَس پٮ۪ٹھ سٲرسٕے ییٚتھۍ یوت چھُکھ نہٕ کوٚرمُت کِہیٖنۍ تہِ لیکِن یہِ چھُ اَکھ اِختِلٲفی مَسلہٕ اچھا یِمَن پٮ۪ٹھ گژھِ نہٕ بحث وحث تُلُن پَتہٕ تھٲیِو تُہۍ شٮ۪ن گٲنٛٹَن ہُنٛد بحث اَکھ أکِس سۭتۍ یہِ چھُنہٕ مَسلہٕ یعنی أمِس چھِ اَسہِ أتھۍ سۭتۍ روزُن ییٚتہِ بٔڑۍ بٔڑۍ مَسلہٕ ہاں راتھ اوس مےٚ کَران لٔڑکہٕ اَکھ فون ہے بہٕ حظ چھُس یِتھ پٲٹھۍ نیٚبرٕ تہٕ ییٚتہِ حظ چھِ مےٚ دوس ووس تِم چھِ سٲری ایتھیٖسٹہٕ تِم چھِ مےٚ شُبہات ترٛاوان حدیٖثَس مُتعلِق فَلٲنۍ فَلٲنۍ بہٕ کیٛاہ کَرٕ وۄنۍ تَتھ اوس جواب کہِ ژٕ یہِ واپَس اورٕ ژٔلِتھ ژٕ بَچاو پَنُن دیٖن سُہ اوس وَنان مگر ڈِگری ہٮ۪کہٕ نہٕ بہٕ ترٛٲوِتھ کِہیٖنۍ مطلب یِم مَسایِل چھِ
أسۍ چھِ پَتہٕ کَران کَتھ پٮ۪ٹھ. أسۍ چھِ تِم یِم لۄکٕٹۍ مَسلہٕ چھِ ییٚمہِ سۭتۍ اَکھ اِنسان کُفرَس منٛز گژھِ تِم تہِ گژھن حل. بیٚیہِ چھُنہٕ سٲنۍ ڈِبیٹٕکۍ طٔریٖقہٕ آسان اَصٕل. اَسہِ چھُ گۄڈٕنٮ۪تھٕے آسان کہِ مےٚ چھُ یہِ ہارناوُن, یہِ نہٕ کینٛہہ کہِ مےٚ چھُ حَقَس تانۍ واتُن. وَنان چھِ تِم اَسہِ چھُ حَقَس تانۍ واتُن, لیکِن غرض چھُ آسان مےٚ چھُ یہِ ہارناوُن. بہٕ دِمہٕ لُکَن ہٲوِتھ کہِ أمِس نَسا چھَنہٕ پَتہ. تَوَے چھِ پَتہٕ تِم پٔرسٕنَل اَٹیک کَران, باقٕے چیٖز کَران. گوٚو بہرحال اَسہِ ووٚن مَسخو جمی اِرا, سٲرسٕے کَلَس مَسا کَرُن. اور اَمے منٛز کیٛاہ چھِ کَن تہِ چھِ أمِس أتھۍ سۭتۍ یِوان, یِمَن تہِ چھُ مَسا کَرُن. وۄنۍ غسلُ رِجلَینی اِلَل کعبَین, بیٚیہِ کھۄر چھَلٕنۍ کوٚتَن تانۍ, گۄڈَن تانۍ, گۄڈٕ ہٮ۪تھ کھۄر چھَلٕنۍ, گۄڈٕ ہٮ۪تھ. اور اَتھ چھُ پٮ۪وان خِلال تہِ کَرُن, کھۄرچَن اوٚنٛگجَن منٛز ما چھُ اَتھ آب واتان خِلال. خِلال چھُنہٕ کِس سۭتۍ ضروٗری کَرُن, یہِ ہیٚکہِ باقیو اوٚنٛگجو سۭتۍ تہِ کٔرِتھ, اَتھ چھُنہٕ پَرواے. بہرحال أمِس چھُ غرض کہِ آب واتناوِ. تُہۍ کِتھ کٔنۍ چھُو خِلال کَران؟ چھِنا مطلب کھوورِ اَتھ چھِنا کَران یِتھ پٲٹھۍ, یِتھ پٲٹھۍ رَٹہِ اَتھ تہٕ پَتہٕ کَرِ اوٚنٛگجو مٔنٛزۍ. مٲنۍتو یہِ چھِ یِم چھِ مٲنۍتو یِم چھِ خۄرچہِ اوٚنٛگجہِ, یہِ کیٛاہ کَرِ یِمَن یِتھ پٲٹھۍ یَپٲرۍ دی پَتہٕ دی یَپٲرۍ سٲرسٕے. آ سَمٕجھ. گوٚو یہِ گوٚو کٔژِم کٔژِم فرض اوس یہِ؟ ژوٗرِم. سُہ گوٚو کھۄر چھَلٕنۍ گۄڈٕ ہٮ۪تھ. وۄنۍ ترتیٖب بیٚیہِ تھاوٕنۍ کیٛاہ؟ یِم ژور چیٖز چھِ یِمَن منٛز کیٛاہ تھاوٕنۍ؟ ترتیٖب تھاوٕنۍ. گۄڈٕ چھُ کیٛاہ چھَلُن؟ بُتھ, پَتہٕ نَرِ, پَتہٕ مَسا, تہٕ پَتہٕ کھۄر. آ سَمٕجھ. یۄس وُضوٗوَس منٛز ترتیٖب چھِ, رسول اللہ صلی اللہ علیہ وسلمو چھُنہٕ بے ترتیٖب وُضوٗ کوٚرمُت زٕہٕنۍ, تِمو چھُ کیٛاہ کوٚرمُت ترتیٖب. اچھا, وَل موالات, بیٚیہِ کیٛاہ چھِ موالات یَتھ تُہۍ آسان چھُ اُردوَس منٛز لیٚکھِتھ, پیدَر پے وُضوٗ کَرنا. پیدَر پے مطلب کیٛاہ گوٚو؟ سۭتۍ سۭتۍ. یہِ نہٕ کیٚنٛہہ کہِ 10 بَجہِ پٕٹھرایوِ اَتھٕ گۄڈٕ, 2 بَجہِ کَرِ کۄلکَس, پَتہٕ لَگہِ دوستَس سۭتۍ کَتھٕ وَتھ. چھُنہ آسان کانٛہہ کوٚرُکھ أتھی آسان کَتھٕ کَران, تِژھ گژھان یِمَن تان آسان خۄشِک گٔمٕتۍ, پَتہٕ وَنان چھِ مےٚ اوس وُضوٗ أڑہٲرمٕتۍ کَرنَے. سُہ چھُنہٕ تَتھ یی نہٕ موالات وَننہٕ. موالات یعنی پیدَر پے وُضوٗ کَرُن. آ سَمٕجھ. گوٚو یِم چھِ شےٚ فرض. کٔژ فرض؟ وُضوٗوٕکۍ شےٚ فرض.